السلام علیکم دوستو، مےٚ چھِ اُمید تُہۍ ٲسِو سٲری ٹھیٖک پٲٹھۍ۔ یَتھ ویٖڈیوَس منٛز کَرو أسۍ أکِس دردناک واقعہَس مُتعلِق کَتھ، یُس زَن ہمدانی کالنی بِمنہ چھُ پیش آمُت آز أکِس 7 وُہٕرۍ بَچَس سۭتۍ، یُس زَن آبَس منٛز چھُ گوٚمُت۔ دوستو، گۄڈٕ ترٛٲیِو تُہۍ یَتھ ویٖڈیو کِلپہِ پٮ۪ٹھ نظر، تُہۍ وٕچھِو اَتھ منٛز کیٛاہ چھِ أہٕنٛدۍ گَرِکۍ وَنان، تَمہِ پَتہٕ کَرو برونٛٹھ کُن کَتھ۔ کہ جو ریسکیو ٹیم I ہے، بہت لیٹ I ہے۔ 3 گھنٹے جب سے ہم نے ان کو کال کیا تھا، 3 گھنٹے کے بعد SHO صاحب نے بولا وہ آ رہے، وہ آ رہے، نہ کوئی ٹریفک جام ہے، نہ کچھ ہے، سنڈے کا دن ہے، ٹریفک بھی بہت کم ہے۔ تو ہمیں یہ سمجھ نہیں آتا ان کی جو سروس ہے کہ اتنی سلو کیوں ہے۔ یہ تو 24/7 بول رہے ہیں کہ ہماری ٹیم کھڑی رہتی ہے کہ جب بھی کوئی انسیڈنٹ ہوگا ہم پہنچ جائیں گے وہاں پہ، بٹ ایسا کچھ دیکھنے کو ملا نہیں۔ اور جب ہم یہاں پہ پہنچ کے بھی ان نے بولا تیل نہیں ہمیں ہے، تو وہ ہمیں سمجھ نہیں آیا کہ کیا ہم تیل لا کے ان کو دے دیتے، ہم بوٹ کی یوز۔ دوستو، چھِ تۄہہِ ویٖڈیو کِلِپ، اَتھ منٛز کیٛاہ چھِ یہِ نفر وَنان۔ فی الحال چھُنہٕ یہِ بَچہٕ آمُت اَمہِ آبہٕ منٛز کھالنہٕ واپَس کِہیٖنۍ تہِ۔ باقٕے اگر اَتھ رِلیٹِڈ کانٛہہ تہِ اَپڈیٹ آسہِ، سُہ وٕچھِو تُہۍ ییٚتھۍ چَنلہِ پٮ۪ٹھ۔ چَنل تھٲیزیو ضروٗر سَبسکرٛایب کٔرِتھ۔ یہِ ویٖڈیو کٔرۍزیو زیادٕ کھۄتہٕ زیادٕ شِیر۔ مِلان أسۍ ویٖڈیوَس منٛز، توٚتَس تام دِیِو اِجازت۔ اللہ حافظ۔